ہتا اشرفا۔ وَن کیٛاہ ہو؟ دوٚپمَے أسۍ کَرہاو کینٛہہ کارا ہاو۔ یَتھ وۄنۍ رۄپیہِ لَچھ کھنٛڈ بَچہِ ہا۔ اَسہِ گوٚو واریاہ گاٹہٕ یہِ۔ اگر میون مانَکھ، وَلہٕ وَنَے پوٚز۔ اچھا وَن۔ ییٚلہِ صُبحٲے وۄتھان پَتہٕ کیٛاہ چھِ کھٮ۪وان؟ سبزی، سبزی، سبزی۔ ہتا اَہَن وٕچھ، ژٕ چھُکھ دَپان یِمَے گَنٛڈٕ ٲلوٕ کٕنو۔ بہٕ آسے وَنان ہو، یَتھ چھُ ماہِ رمضان چھُنہ؟ خلقن چھِ آسان شامَن ترٛیش لٔجمٕژ خطرناک۔ أسۍ اَنو خربٕز ٹرٛک تہٕ ہٮ۪نٛدوٮ۪نٛد ٹرٛکہ۔ آ، ما سَستہٕ چھُ اَنُن۔ آز بَنہِ سَستہٕ پاگلہٕ۔ آ۔ بوز کیٛاہ؟ أسۍ لَگاوو کُنہِ مٔنٛڈی منٛز ٹرٛک۔ آ۔ ہورٕ دِناوو ایڈوَرٹایزا اَکھ، ہٮ۪نٛدوٮ۪نٛد ہسا چھُ۔ آ، وٕچھِو، أسۍ کیٛاہ کَرو کٲم؟ خریٖدار تہِ یِن پانَے، میون بوز، باپٲرۍ تہِ یِن پانَے۔ بوز میون، أسۍ کیٛاہ کَرو کٲم؟ اگر ہٮ۪نٛدوٮ۪نٛد یی دُکاندار دِوان 100س۔ أسۍ کٕنو 80نٕے۔ 80 نہٕ کینٛہہ، 50نٕے۔ ہے، تَس ہے گوٚو گاٹہٕ، سُہ کیٛاہ فٲیدٕ؟ اَسہِ کوٚر نہٕ یِمَن کیلَن تہِ یی تہٕ ژٕ چھُکھ دَپان یِمَن تہِ کَرو یی۔ ہٮ۪نٛدوٮ۪نٛد کٕنو 50نٕے، 10 رۄپیہِ، 10 رۄپیہِ فٲیدٕ۔ ژٕ مان میون۔ 70 تھاوو أسۍ ریٹ۔ 60، 60 گوٚو اَصٕل۔ 70 گوٚو اَصٕل۔ مان ژٕ مےٚ، یہِ چھُ دوٗرِ پٮ۪ٹھ یَلہٕ۔ اچھا، تُل ٹھیٖک گوٚو۔ ہے، 60 رۄپیہِ گژھِ نا؟ بیٚیہِ تَمبلہِ تیٖل بہٕ دَپہٕ، تَو ہُہ چھُسَے یہِ دِوان 100س، ہُہ دِوان 60 رۄپیَن۔ وۄنۍ گژھن تیٚلہِ ہٮ۪نٛدوٮ۪نٛد تہِ نیرٕنۍ اَصٕل، مگر ژٔٹِتھ دِمو نہٕ أسۍ کٲنٛسے۔ ژٔٹِتھ کَتہِ چھُ دیُن کٲنٛسہِ؟ سیل۔ وٕچھِو بِرٛی۔ چلو ٹھیٖک چھُ۔ وٕچھِو تُہۍ۔ ژٕ کر کٲم، ہُتھ کَنۍ تھوٚوُے مےٚ ڈایریَس منٛز فون، اَن ژٕ سُے اوٗرۍ۔ جلدی وۄنۍ، ہتا ژیر چھُ گژھان۔ رَٹہٕ تُلہٕ۔ تَلہ بہٕ کَرٕ أمِس، کَر ژٕ ژھۄپہٕ، بہٕ کَرٕ أمِس ٹرٛک وٲلِس فون نا۔ بہٕ وَنَس یِم ٹرٛکہٕ زٕ اَنَکھ۔ ہیلو، السلام علیکُم۔ اہن حظ، اہن حظ، غلام قٲدِر چھُس۔ اَسہِ حظ ٲسۍ یہِ ہٮ۪نٛدوٮ۪نٛد ٹرٛک اَکھ ضوٚرَتھ، بیٚیہِ خربٕز ٹرٛک اَکھ۔ چھُنہ ٹھیٖک؟ اہن حظ، یَتھ منٛز مَن ساس کھنٛڈ آسہِ۔ ریٹ۔ تُل سا، دَپان 2 لَچھ چھِ کِراے۔ بَس۔ بَس، تُل حظ، تُل، ٹھیٖک چھُ۔ وَلہٕ واتنٲیِو تُہۍ وارٕ کارٕ مال تہٕ تُلِو حظ، تُلِو۔ مال وال أکہِ دۄہ بہٕ واتہٕ۔ تُل حظ۔ آ، دوٚپُن شام تام واتہِ مال، وۄنۍ کیٛاہ کَرو؟ دوٚپُن لوڈِنٛگ چھِ سٲرٕے تھٲومٕژ اَسہِ کٔرِتھ۔ یِم ٲسۍ تھاوان بٔرِتھ ؤرِتھ۔ اَہَن، یِم چھِ تھاوان بٔرِتھ حظ، یِم چھِ فونَس آسان پرٛاران تَتہِ۔ ژٕ وَن مےٚ کَتھ اَکھ، وۄنۍ کوٚت چھُ اَسہِ یہِ سوزُن؟ مےٚ کیٛاہ وَنان چھُ باسان، تہٕ رۄپیَس 10 لَچھ یی خرچہٕ اَتھ، بوٗزتھا؟ اَدٕ ژٕ وَن کیٛاہ چھُ یہِ؟ ہَتو ہٮ۪نٛدوٮ۪نٛد ٹرٛک تہٕ خربٕج ٹرٛک۔ بیٚیہِ گٔیے سُہ رۄپیَس 4 لَچھ کِراے دۄن ٹرٛکَن۔ پَتہٕ وٕچھ تہٕ کوٗتاہ درٛۄجَر چھُ آز۔ یہِ گوٚو کَم۔ رۄپیَس 4 لَچھ گژھن بَچِنۍ، بوٗزتھا؟ رۄپیَس 15 لَچھ چھِ اَسہِ وارٕ کارٕ زینٕنۍ۔ وۄتھ تیٚلہِ، ژٕ کَر کٲم، أسۍ کَرو کٲنٛسہِ مٔنٛڈی وٲلِس سۭتۍ کَتھ۔ بہٕ کَرے کٲم، اَز کَرٕ کیلہٕ ویلہٕ، تَتہِ گٔے مےٚ سیل 10 رۄپیہِ، 5 رۄپیہِ کیلہٕ۔ تُلہٕ ٹھیٖک حظ چھُ۔ ہاں؟ بیٚیہِ کَرے مےٚ وان وان، بیٚیہِ کَرے مےٚ صفٲیی۔ اچھا۔ بیٚیہِ کَرے بہٕ اورٕ کَم، ہاں؟ اچھا۔ مال چھا اَصلٕے؟ ہاں، زنٛگہٕ ہا بہٕ لاگان لاگان۔ دوٚپمَے وۄنۍ۔ مالَس چھُ مال زبردست۔ چھُنہ اَصٕل؟ وۄنۍ گژھِ خۄداے کَرٕنۍ برکت نا۔ بَس۔ مگر مےٚ باسان، یہِ أسۍ کَرو بِہٲرۍ کَرو وارٕ کارٕ کٲم ہو۔ أسۍ رَٹو برونٛٹھٕے۔ أسۍ کَرو بِہٲرۍ کَرو وارٕ کارٕ کٲم، مہرانا۔ مگر غلطی اَکھ گٔے۔ دُکان روٚٹ۔ بوٚڑ بار چیٖز کٔر غلطی اَسہِ۔ کیٛاہ؟ وۄنۍ کَریو اَسہِ یوٗت خرٕچ، مگر یہِ پٔپیٖتا ٹرٛک گٔے مٔشتٕے اَنناوٕنۍ۔ ہاے ہاے۔ ژےٚ چھے پَیی، یہِ چھِ زیادٕ وۄتھان۔ تَتہِ چھَنہ یادٕے پٮ۪وان۔ وَلہٕ خۄداے کَرِ سہلٕے۔ أسۍ ژھٕنو أڑہَن مۄکلٲیِتھ۔ أڑہَن مۄکلٲیِتھ، کَرہوس بیٚیہِ فون، وۄنۍ ژاٹھ بیٛاکھ ٹرٛک۔ تُل سا، ٹھیٖک چھُ۔ مگر بیٚیِس پٮ۪ٹھ گوٚو بوٚڑ دُکان رَٹُن۔ ژٕ کَر کٲم، ژٕ کَر کٲم۔ لاگ ژٕ نیٚبٕرۍ کِنۍ کرٛٮ۪کہٕ دِنۍ، دِ ژٕ سیل نیٚبٕرۍ کِنۍ۔ ہتا گامَس ہا پھوٚل مےٚ۔ اَصٕل ہا کوٚرُتھ۔ السلام علیکُم۔ تہ کیلہٕ حظ گٔژھۍ۔ کیلہٕ حظ؟ ہٮ۪نٛدوٮ۪نٛد ما تھاوو کینٛہہ؟ اَدٕ تھاو تِم تہِ۔ ہے، ہتو، لاگ ژٕ ہٮ۪نٛدوٮ۪نٛد بَرٕ۔ یُس حظ کیلہٕ اَکھ درجن۔ تھاو کیلہٕ اَکھ درجن۔ بیٚیہِ ژٕ ہٮ۪نٛدوٮ۪نٛد ژور۔ ہٮ۪نٛدوٮ۪نٛد ژور تھاوُس۔ بیٚیہِ اَن خربٕز 10۔ خربٕز حظ؟ اے، عٲش کٔرِتھ دِمَے ژےٚ بہٕ خربٕز، چانہِ کھۄتَے چھِ۔ ہے، یِمَن تھٲیزِ صاف مال۔ اچھا، اچھا، بہٕ وٕچھِ۔ کھٮ۪وان۔ آ۔ بیٚیہِ حظ گژھِ کینٛہہ؟ اَسہِ ہسا بیٚیہِ خربٕز، کیلہٕ ویلہٕ۔ ہے، کیلہٕ تھٲیِو تُہۍ اَکھ درجن۔ کیلہٕ تھاوُس سِکیٖم اَصٕل، چِترا کیلہٕ تھاوُس اَصلہِ اَصلہِ۔ کِوی چھُوا کِوی؟ کِوی ہا، سورُے، سورُے۔ کِوی تہِ حظ تھاو پَتہٕ۔ چھِنہ ییٚکیٛاہ ییٚتھَن تٔلمٕتۍ ڈَبَس منٛز۔ نہ حظ، کِوی تھاو 20۔ کِوی 20، عٲش کٔرِتھ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ کیٛاہ اَنَکھ؟ بیٚیہِ تھاو ژٕ پٔپیٖتا ہاو۔ پٔپیٖتا اَنہٕ حظ وٲتی وٕنہِ۔ پٔپیٖتا واتن اَکہِ دۄیہِ دۄہہِ۔ اَکہِ دۄیہِ دۄہہِ؟ اَکہِ دۄیہِ دۄہہِ۔ چلو حظ، ٹھیٖک چھُ۔ چلو، بیٚیہِ اَتھ گنٛڈ کٔرِتھ تہٕ دوٚپمَے۔ خۄشک کران کٔرِو فون، مےٚ چھِ اَکھ ہٮ۪نٛدوٮ۪نٛد کھٮ۪ن۔ تُلۍ دِ ژٕ ییٚمِس تہٕ کر أمِس سۭتۍ حِساب تہٕ۔ وَلہٕ حظ، أمِس۔ أکیٛاہ اورٕ آو آٹوٗ وول، أمِس دِ ہٮ۪نٛدوٮ۪نٛد آٹوٗ لوڈ کٔرِتھ جلدی۔ ہے، وَلہٕ حظ جلدی، مےٚ حظ گژھِ ژیر وۄنۍ حظ چھُ۔ ہے، وَن حظ۔ کٔرِو، ؤنِو تُہۍ کیٛاہ چھُ نیُن؟ اَسہِ نیوٗ ہٮ۪نٛد وٮ۪نٛد۔ کر حساب، حساب چھُے نہٕ ژےٚ تگان کرُن۔ گۄڈٕ روٗدُکھ یِہوٚے اَن پڑھ۔ بیٚیہِ کیلہٕ، کیلہٕ، بیٚیہِ خربٕز 10، بیٚیہِ خربٕز 10، بیٚیہِ کِوی 20، بیٚیہِ کِوی 20۔ بس۔ ژےٚ حظ روزی 5050 رۄپیہِ، 50 رۄپیہِ دِیہِ ژےٚ تہِ ترٛاو ژٕ 500 پونٛسہٕ۔ رَٹ ژٕ، وَٹھ، وَٹھ، جلدی کر، جلدی کر۔ ہے، رَٹ سا، رَٹ سا پونٛسہٕ، رَٹ سا نقدٕے۔ آ، نقدٕے رَٹ۔ ہے بابا، أسۍ نیرو۔ ہٮ۪نٛد وٮ۪نٛد آٹوٗ کر نا لوڈ گۄڈٕ۔ آ، یِتھَے کٔنۍ گژھِ سیل دۄہَے گژھٕنۍ۔ بہٕ بَنہٕ تیٚلہِ جلدی أمیٖر۔ ہے، تُہۍ کیٛاہ ؤنِو مےٚ ہٮ۪نٛد وٮ۪نٛدَس 15 ٹھیلہٕ؟ بیٚیہِ ؤنۍ مےٚ یِم۔ اَصٕل کوٚرُتھ، اَصٕل کوٚرُتھ۔ أکہِ اورٕ کیٛاہ بَناو، کُس تام بوٚڑ مۄہنیوٗ نا؟ أمِس آسہِ مال اَصٕل پٲٹھۍ، أمِس یی اَصٕل پٲٹھۍ پیش۔ السلام علیکم۔ وعلیکم السلام، بِہِو حظ، بِہِو حظ یَتھ پٮ۪ٹھ۔ ہے، نہ سا، نہ سا، ہے، نہ حظ۔ ہے، بیٚہہ حظ، بیٚہہ حظ، بیٚہہ حظ۔ ہے، أسۍ گٔے نوکر۔ بہٕ ہسا چھُس خطرناک مُلٲزِم، چھُوا تۄہہِ پَے؟ ہے، نہ حظ، اَسہِ دوٗرے باسیو نا۔ ہے، آز حظ وَٹہٕ بہٕ یہِ سورُے دُکان ییٚتہِ۔ یہِ، وَن حظ، تُہۍ کٔرِو حُکُم۔ چھُو کٕنان تُہۍ؟ اَہَن حظ، وٕچھِو حظ، ہٮ۪نٛد وٮ۪نٛد وٕچھِو سا۔ بہٕ تھاوٕ حِساب کٔرِتھ، بہٕ سوزٕ آٹوٗ وٲلِس۔ کویِنٹَل کھنٛڈ نیرِ ہٮ۪نٛد وٮ۪نٛد۔ ہے، ژٕ کیٛاہ حظ وَنان، کویِنٹَل؟ تھاو سا 2.5 کویِنٹَل جلدی پَہَن۔ بیٚیہِ تھاو ژٕ کیلہِ پیٖٹۍ 10، 15۔ اچھا۔ تہٕ کِوی چھُوا تُہۍ تھاوان؟ ہے، اَہَن حظ، کِوی ڈَبہٕ چھِ پانٛژھ 10 بَس تِتی ہُرے۔ آ، تھاو سا تِم تہِ۔ 10، 15 ہوے۔ بیٚیہِ کیٛاہ خاص مٮ۪وٕ کیٛاہ چھُ اَتہِ؟ اِنشاء اللہ واتہِ اَکہِ دۄیہِ دۄہہِ پٔپیٖتا۔ سنٛگتر ڈَبہٕ زٕ چھِ یِم۔ سنٛگتر ڈَبہٕ زٕ۔ تھاو سا۔ بیٚیہِ چھُنہ خاص کِہیٖنۍ۔ ہے، وٕچھ حظ ژٕ، دِ حظ ژٕ نظر۔ اچھا، کَتھ وَنَے۔ دوٚپمَے، یہِ اَتھ پٮ۪ٹھ چھُنہ، یہِ چھُ بوٚڑ مۄہنیوٗ نا۔ ژٕ چھُکھ ہیٚلو، ژٕ تَر آز پیٖس، تھاو سا نظر۔ ہے، تُہۍ کیٛاہ سا کَران یہِ؟ أسۍ حظ ٲسۍ بارٕنۍ کَتھ کَران۔ ؤنِو حظ، تُہۍ ہسا چھِو وَننٕے، مےٚ چھُ اَتہِ کینٛہہ خۄشی گژھان، مےٚ ؤنۍتو تُہۍ پانَے۔ اَمروٗد نِیِو حظ؟ ہے، تھاو سا، کر سا۔ تھاو سا اَمروٗد ڈَبہٕ ترٛےٚ۔ ہتا نہ، ترٛے کَتہِ حظ؟ تھاو سا ژٕ لگ بگ، تھاو ژٕ یہِ تہِ کویِنٹَل اَکھ۔ ہے، بیٚیہِ چھُنہ کِہیٖنۍ خاص تۄہہِ اَتہِ۔ وَن حظ، پٔپیٖتا گژھِ نا یا؟ پٔپیٖتا واتن صُبحن وارٕ۔ ہے، ژوٗنٛٹھۍ ہسا چھِ مےٚ باغس منٛز کٔرِتھ، ژٕ کیٛاہ سا چھُے وَنان مےٚ ژوٗنٛٹھۍ؟ ٹنٛگ۔ نہ سا، اچھا، ژٕ چھَس وَنان تِم یِم نہٕ شوٗبنٕے۔ ہے، ٹنٛگ، بوز سا، سُہ کُس نہٕ باغ وول چھُ، أمِس سُہ ٹنٛگ؟ سٹار فرٛوٗٹ کھیٚوا، سٹار فرٛوٗٹ؟ ہے، دِ سا، تھاو سا ژٕ پیٹہِ۔ تھاو سا، تِم چھی نا لاسٹ، تِم ترٛےٚ ڈَبہٕ، تِم دِس۔ کَرُس حِساب، وٕچھ کیٛاہ ووتُس پیمٮ۪نٛٹ تہٕ۔ 7,00,550 رۄپیہِ، 50 رۄپیہِ گٔیے ژےٚ تہٕ۔ اَدٕ وَلہٕ ٹھیٖک چھُ، کوٗتاہ ووت تَوَے کُن؟ وۄنۍ دِیِو حظ أمِس کینٛہہ ٹِپ۔ کوٗتاہ ووت؟ 7 لَچھ۔ 7 لَچھ رۄپیہِ؟ سکینَر ہا چھُوا اَتہِ؟ آ، یہِ کیٛاہ حظ لٲگِتھ؟ اَکھ مِنَٹ، بہٕ کَرٕ ہو کٲم۔ مےٚ حظ چھِ ہوٚتٮ۪ن گٲڑۍ، تُلِو حظ۔ بہٕ حظ یِمو اوٗرۍ، بہٕ اَنہٕ منٛز کیش نقدٕے۔ نیٖرِو حظ۔ بہٕ حظ نیرہو۔ بہٕ حظ اَنہو نقدٕے۔ اچھا، بیٚہو پَسا، تھاو نظر۔ بوٗزتھا؟ اَسہِ گژھِ کارَس منٛز درٛاو فٲیدٕ۔ یِتھی خریٖدار گژھن اَسہِ یِنۍ۔ أسۍ گژھو عبدل آباد۔ 6 لَچھ مےٚ کوٚر لَچھ رۄپیہِ اَمہِ موٗجوٗب۔ کیٛاہ موٗجوٗب؟ سُہ خراب وراب چھُ مےٚ اوٚتھے تھوٚو مےٚ۔ اَہَن۔ سُہ تھاوسے بہٕ سورُے أمۍ سٕے۔ تِم چھِنا تِم پٔتِم تِم سنٛگتر۔ تِم تھاووس تَلہٕ، تھاووس تِم ۂتمٕتۍ بٔرِتھ، پٮ۪ٹھٕ لگاووس وار اکھ اَصٕل تُل۔ آز گٔے دِہاڑی اَصٕل۔ تَلہ ییٚتھٮ۪ن آسہِ بیٚہوان، تَلہ یُکنُے دِ فون اکھ چھُم نٮ۪بر کَرُن۔ ژھۄپہٕ کٔرۍزِ۔ ہیلو، السلام علیکُم۔ ژٕ کر کٲم اکھ، اکھ تارکھ اورٕ پٔپیٖتا ٹرٛک اکھ، بیٚیہِ کِوی گٲڑۍ اکھ۔ بیٛاکھ ہٮ۪نٛد وٮ۪نٛد گٲڑۍ اکھ، بس خربٕز چھِ تھوڑا کمٕے چلان۔ اَدٕ سا، اَدٕ سا تُل۔ بوٗزتھا؟ یہِ چھِ ہٮ۪نٛد وٮ۪نٛد کِنہٕ یہِ چھِ ہاکھ؟ کیٛاہ حظ خٲرٕے چھا حظ؟ ہے، ژٕ وَن مےٚ کَتھ اَکھ۔ ہٮ۪نٛد وٮ۪نٛد چھُ سا بہٕ ماز۔ ژھۄپہٕ کر۔ مےٚ اوٚن نیٚبرٕ مےٚ مال۔ ژٕ چھُنا کیٛاہ حظ گوٚوُے ژےٚ؟ یہِ چھا ہٮ۪نٛد وٮ۪نٛد کِنہٕ یہِ چھُ یہِ ہاکھ؟ ہے، وۄنۍ کَتہِ حظ نیرِ پرٛٮ۪تھ کانٛہہ ہٮ۪نٛد وٮ۪نٛد وۄزُل؟ ہتا کیٛاہ حظ پرٛٮ۪تھ کانٛہہ ہٮ۪نٛد وٮ۪نٛد وۄزُل؟ ہے، یِم نہ حظ چھِنہٕ تِم ہٮ۪نٛد وٮ۪نٛد یِم یہِ روزن۔ بوز حظ، دیٖدی، مےٚ چھِ ژےٚ بیٚنہِ۔ یہِ گوٚو سورُے کینٛہہ خراب۔ یُس پانہٕ نار تٮ۪نٛگل ہیوٗ، یہِ درٛاو ہاکھ۔ ژٕ وَنَے مےٚ کَتھ اَکھ۔ ہے، أسۍ چھا بارٕنۍ ہٮ۪نٛد وٮ۪نٛدَس منٛز، ژٕ چھےٚ آیَکھ لَڑٲے کَرنہِ۔ ہے، ژٕ وَن مےٚ بہٕ چھُس وَنان، تَتھ ژھۄپہٕ کر ژٕ۔ ژٕ آسَکھ أمِس خانٛدارَس پٔنٛدۍ کَڑان۔ ژےٚ نَے چھے زَنان طریٖقٕے۔ یہِ گوٚو داوُن۔ ہاکھ زَن۔ ژٕ آیَکھ اَسہِ لاینہِ مُفتَس منٛز۔ ماجہِ۔ ہَتہ دِ أمِس، دِ أمِس پونٛسہٕ واپس۔ أڑۍ یہِ دیٖزٮ۪س واپس، دوٚپُس یہِ چھُ ژٔٹِتھ۔ اَصلی چھِنہٕ ییٚتہِ چَلان مٔنٛڈی پٮ۪ٹھ کینٛہہ۔ ژےٚ واتی یِہوٚے 500، یہِ ترٛٲوۍ 500۔ دِس رۄپیہِ 100 واپس۔ دِسَس وۄنۍ 100 رۄپیہِ واپس۔ ہے، بہٕ کیٛاہ، مےٚ کیٛاہ کترِ دِژے؟ مےٚ دِژے 5000 رۄپیہِ۔ یہِ چھُنہ ژھران، چھُنہ؟ ہے، 500 کیٛازِ دِیِو؟ توتہِ دِیِو 1000 رۄپیہِ۔ گوٚو نا پوٚز ووٚن۔ یَتھ منٛز کھیٚتھ ژےٚ گرِ اَکھٕے۔ آ۔ کھیٚتھ نا؟ کِوی وِوی پونٛسہٕ دِیِو۔ ؤتھِو نیٖرِو گرٕ۔ کِوی وِوی چھِنہٕ ییٚتہِ۔ آ، یہِ۔ یِم چھِ اَسہِ بارنٮ۪ن پوش، یِم چھِ دَپان یِمنٕے کَڑو نہ۔ ہے، وٕچھتو، گرِ منٛز کھٮ۪تھا وٮ۪تھا۔ ہے، کیٛاہ حظ گوٚوُ تۄہہِ؟ ہے، وۄتھ، یہِ دَپان مےٚ نہِ۔ تَلہٕ اَکھ مِنَٹ۔ ہے، مےٚ دِیِو پونٛسہٕ واپس۔ ژٕ نہ بیٚیہِ چھَکھ نہٕ زَنان، بوٗزتھا؟ ژٕ چھَکھ زَنان شکلہِ پٮ۪ٹھ مۄہنیوٗ، گٔژھ دَفعہ ییٚتھٮ۪ن۔ اَسہِ فون کر، کر بہٕ کَتھ۔ تَتہِ تُلُکھ کَلہٕ دود بیٚیہِ۔ ہیلو۔ آ، أنِو، أنِو۔ ؤلِو سا، أکیٛاہ أسۍ چھِ ییٚتی۔ تہٕ أمِس کھول گیٹ۔ وۄتھ تھوٚد۔ ہے، کیٛاہ سا، تۄہہِ ہسا وَنیووُ مےٚ یہِ لوڈ۔ ہے، تُہۍ کیٛاہ سا مےٚ الگٕے الگٕے پَکان؟ وَن سا، ژےٚ کیٛاہ دٔلیٖل؟ ہے، یُتھُے حظ بہٕ آوُس اورٕ، ہاں؟ ہے، تۄہہِ ہسا اوسوُ وانٕے بَڑومُت۔ ہے، نہ سا، کیٛاہ سا چھُکھ وَنان؟ سا چھے ژےٚ ہُہ کیٛاہ پَنٕنۍ گٲڑۍ لوڈ کٔرِتھ، سُہ چھُے ژےٚ پرٛاران، وۄتھ تھوٚد۔ یہِ چھا ڈرٛیورا ویورا؟ آ، سُہ چھُ تٔتھۍ منٛز۔ گَنٹہٕ گوٚو پرٛاران، تُہۍ چھِو نہٕ یِونٕے۔ ہے، یہِ نہٕ کُنہِ جایہِ ڈٮ۪مَس دی سُہ دٲرِتھ۔ ہے، نیر سا۔ ہے، یارٕ، پَنٕنۍ گٲڑۍ أتی تھاوٕنۍ۔ نیر سا، سُہ گوٚو پَتہٕ نیرُن، نیر سا۔ ژٕ وَن مےٚ کَتھ اَکھ، ژےٚ ووتُس بہٕ تاونَس آز دۄہَس۔ یِمَن زَنٛگَن کٔرٕم باکھل بارَس منٛز دَگ۔ آ، یُتھُے شامَن کھیٚشہِ چھُکھ رَٹان، تَمہِ ساتہٕ ٲسۍ زِ وَنان۔ شامَن چھُکھ کھٔزٕر اَکھ۔ کھٔزٕر اَکھ۔ تہٕ 500نہِ بنڈلَن چھُکھ دۄہَس تھپھ کران۔ 500ن ژھیٚنمٕتۍ۔ پوٚز وَن، یہِ 500 اوسا ٹھیٖک؟ ہے، یہِ ژھیوٚنمُت۔ مگر ژٕ تہِ چھُکھ یِہوٚے۔ پوٚز پوٚز۔ ہو، دِ أمِس۔ ہاں؟ دِ أمِس 500۔ ژٕ نہٕ دفعہ کٔرۍ زِ ییٚتٮ۪ن۔ مےٚ بَے لوٚگُس سان۔ ہے، مےٚ بارٕ دُبارٕ کھسکھ یَتھ سٲنِس دُکانَس۔ ہے، 500 دِ واپس۔ رَٹ۔ ہے، بَلا، یہِ ہا کٲنٛسہِ ہو، دُکاندار۔ وۄتھ، وَل ہُم ہٮ۪نٛد وٮ۪نٛد ٹرٛکہِ منٛز بۄن، نیر۔ اَبَے، تھوٚکُس وۄنۍ، بَلا، سان وَلو أسۍ صُبحَس۔ وۄتھ، تِم گژھن صُبحن تام خراب، تیٚلے چھِ برکت کران۔ تہٕ یہِ راتھ حرکت کرکھ، برکت میلی، وۄتھ تھوٚد۔ اَسہِ چھُنہٕ سُہ وایرس پَتہٕ۔